یہ گلکاک تہ سی آسان سہ وات شکایت تمس گئی پانچ شہ دہ دہلی گمتس تمس پی ایمرجنسی کام شکر بنتس خدائس کن بہ بس سوچان اسس تی گو وچھ بیٹا یم گئی مٹھائی ڈاب اتھ مچھ سارے ورائٹی چھ ٹرینڈنگ مز یوائی مٹھائی ڈاب ٹھیک چھ بیٹا تو مٹھائی تہ ہاو بتائی تس اس پاک مٹھائی ہاو چھ مس مینس گوبرس یوزس مین فرینڈ تامس یور مٹھائی نی تمس اس کرک بہت تعریف تہ مٹھائی جائے تو دیمو وارہ بہترین مٹھائی بیٹا یہ چھ نا صاف تو وچھ مٹھائی سنا مٹھائی چھ نا چھ سوال ترکی مٹھائی وا امپورٹنٹ مٹھائی یہ تہ ضرورت آسی صبح سال آج زبردست ورائٹی ٹھیک چھ گمرا آ بالکل بہترین اگر تہ ٹوکر تہ آس بناؤن کی تہ سالم دمو سیٹ اپ تہ ان شاء اللہ رحمان یہ پریشان گژھن چھ ضرورت کہیں مٹھائی تھی ڈرائی فروٹ فریش فروٹ یہ لاگ نا تھی وس وس صبح سالم اس ڈش ٹینشن چھ کی ٹھیک حس ٹھیک گوبر فسٹس پہ کتنا ڈاپ چھ تھا مے چھ باسان ماں کتہ بہ الگ الگ ویرائٹی اہن حظ اکی ویرائٹی روزو بہتر رس تھی مے باسان تو تھی یت مز ڈاب ہاٹ ٹھیک لگن کیا تہ مگر تو کی کی پروا چھ تو نیو کی چھ ٹینشن اس کول ملا کی اتہ ٹھیک چھ گوبر ٹھیک اس تو سدی سا اس پاک یمس کار کار سا اس فرسٹس پہ تاسا آرڈر لکھ دیمس ٹھیک ٹھیک اس بیٹا اچھا یہ پیمنٹ کی چھ گوبر پروا اپسا تہ مال نیو لاچھ تہ مس دیو دی پیمنٹ ایڈوانس دا چھ ضرورت کی بیسیکلی چھ اس ویرائٹی تھا واری اصل بالکل تیس کالس گھس یہ مشت تمہیں اپنا بنانے کی قسم کھائی ہے سوچا چھس کیا بنے وال لکن اس کھیت رات اس میں ٹوٹ تم آئی نان بہ مے دوپ وت آئی نا پکا اتنے کی مے اس یور ٹینشن مہنی میر سن اد خدا سس خدا ہمنی کتام کال کڑن مزی میر سول نیبر آلس مچ ٹوٹس تے اد پانا رو سا خوش کر سا پھل کس اصل پٹ کا اجیک لوک کوتا گرز وچ یم سات بہ مصیبت مز تم سات مے کن تائے نہ رشتے موجود نسم کھان دلیل موجود نس کھان فون کر یت پہ امس فلق کو رشتہ گوڈ تت پہ مے کال تہ فون صبح تہ فون ہے کیوز ہے چہ کر مٹھائی ہت گھن تیت کال اس خدا سوا مے کھان بروہ کن کور تم بیمار پان تس بیمار خر یہ اور فلق جان تم سیت کرو مشور اس کرو مل پتر مشور یہ سا مشور دیا آخر چھ تی بوز کیا سہ مے بہ تس باقی چھ خدا سوا کم اس لیے پانا بہتر پنی کم کر تت پہ سٹھا سٹھا خوش چھنا سلا آج کرے بہ فلکس اصل پہ فون بہ دس فلک مے سمکھ کیاز سو تہ سوچان عرفان چھنا تیت کمت مے فون کران کی پانا کر سا فلکس فون دپس مے سمکھ تم سز خوشی سے میان خوشی یل سا آس مے ٹھیک تل مے جان ٹھیک ہلو السلام علیکم وعلیکم السلام فلک ٹھیک چھو اصل پہ تو ٹھیک شکر الحمدللہ کت چھو بدرائی سی کے بازار دامت
اچھا وۄنۍ کَتٮ۪ن چھَکھ پرٛٮ۪زَنٹَس منٛز شالٹینٛگ چھَکھا پرار أتی آ مےٚ اوس ژےٚ سَمکھُن اَسہِ ٲسۍ تھوڑا پانہٕ ؤنۍ کَتھِ رَژھا کَرٕنۍ آ پرار أتی ییٚکیٛاہ بہٕ ووتُس پانا پَکسا کَرو چَکَر توتہِ چھُنا صلح حالَس یِمہٕ بہٕ دُکاندارَس نِش پھیٖرِتھ بہٕ وٕچھ آیٹَم کانٛہہ ما آسہِ پَگاہ ضوٚرَتھ تٔمِس تھاو بہٕ ؤنِتھ کیٛازِ پَگاہ گژھِ نہٕ کُنہِ چیٖزٕچ پریشٲنی روزٕنۍ اس لیے چھُ بہٕ یِمے گۄڈٕ دُکاندارَس نِش پھیٖرِتھ فلکن ہے وَنے مےٚ بہٕ چھُس أتی پرٛاران تہٕ کَتٮ۪ن چھِ یہِ چھَنہٕ اَتھے یِوان یِمو وَنے وۄنۍ بہٕ چھُسے ییٚتھۍ سٹاپَس پٮ۪ٹھ کَتٮ۪ن چھِ شاید چھِ بہٕ کیٛاہ یِہوٚے چھِ لیٹ نہ باس سُلے بہٕ اوسُس بہٕ دِمہٕ بٕتھِ پٮ۪ٹھ ژےٚ ووٚنُتھ گۄڈٕ بہٕ چھَس ہیٚرِ کَنہِ سٹاپَس پٮ۪ٹھ ژےٚ دوٚپُت نہ بہٕ چھُس ہیٚرِ کَنہِ سٹاپَس مےٚ دوٚپ تٔتی ما چھَکھ اَتے فلک کَتھ گٔے ہم ناراض ژٕ وَنہِ ژےٚ کیٛاہ چھی ضوٚرَتھ کیٛاہ چھُ وَنہِ ژٕ ژٕ کَرِ حُکُم ژےٚ کیٛاہ روٗے آز کَتھ خوشی پٮ۪ٹھ کوٚرُتھ ژےٚ مےٚ فون بیٚیہِ کَتھ چھُ یوٗتاہ خۄش ژٕ بیٚیہِ ووٚنتھم چَکرَس بَس اَتے فلک بہٕ ہسا سٮ۪ٹھاہ خۄش اَمے موٗجوٗبَے کوٚر مےٚ فون مےٚ دوٚپ ژٕ ہسا گَرِ بور گٔمٕژ تہٕ بہٕ کَرَے ژے فون چَکرا دِمو تہٕ تَوَے کَرے مےٚ فون بہٕ وَنہٕ تہٕ عبدُل غنی یہِ لٔڑکہٕ کیٛاہ کٲم حظ کَران ژےٚ کوٚرُتھ رِشتہٕ ہَتا شُکُر تَس پَروَردِگارَس کُن پَنُن ہاکھ بَتہ چھُ کھٮ۪وان فون گژھِ کُنہِ پٲٹھۍ وَجہ گژھٕنۍ ژٕ کِتھ پٲٹھۍ لوٚگُکھ یور ہَتا نذیٖر احمدا ژے پانَس پَیی چھے اہن یہِ چھا وَننٕچ ضوٚرَتھ وٕنۍکٮ۪س پَژھٮ۪ن چھُ یُن گژھُن اَہن کانٛہہ چیٖز ما پیٚیہِ دُکان پٮ۪ٹھ ضوٚرَتھ تَوَے آسہٕ یَپٲرۍ مےٚ دوٚپ ؤنِتھ تھاوُے ژےٚ دُکان پَنُن چھی سُہ وٕچھ ژےٚ کُس چیٖز چھی ضوٚرَتھ ہے اَہن سۄ چھَم اِنشاء اللہ آشی سۄ چھِ مےٚ واریاہ آش کہِ ییٚتٮ۪تھ چھُ اَسہِ دُکان یہِ چھُ پَننُے عرفان مےٚ نہ چھُنہٕ تَران فِکرے ژٕ کیٛازِ چھُکھ اَتھ یوٗتاہ خۄش مےٚ حظ دٮ۪ماغَس منٛز یِہوے ٹٮ۪نشَن ہیوٚتمُت مطلب بِہِو ییٚتٮ۪ن چھِ کَرو آرام سان کَتھ بِہِو مطلب بہتر بیٚہن بیٚہن ہَتَے فلک بہٕ اوسُس اوٚتام سونٛچان مےٚ آو گاٹہٕ أکِس ہوٹلَس تہٕ بہٕ روزا أتھۍ پریشٲنی منٛز پَتہٕ ہا کوٚڑ مےٚ یہِ ذہن منٛز مےٚ دوٚپ اَمہِ سۭتۍ گژھِ مےٚ تہِ پرٛابلِم تہٕ ژےٚ گٔیے أسۍ تہِ تَوَے چھُس آز واریاہ خۄش تَمے موٗجوٗب کوٚر مےٚ ژےٚ فون ہَتَے عرفان بہٕ ہا گٔیَس یہِ چٲنۍ کَتھ بوٗزِتھ واریاہ خۄش تہٕ بیٚیہِ تہِ اگر نہٕ ژٕ فون کَرٕہَکھ مےٚ وَرٲے گٔیَکھ ژٕ شاپِنٛگ کَرنہِ ہَتَے فلک یِم کَتھ بوٗزِتھ چھُس بہٕ تہِ واریاہ خۄش چٲنۍ خوشی چھےٚ میٛٲنۍ خوشی بیٚیہِ تہِ فلک کَم اَز کَم کٔرزِ توتہِ مےٚ اِظہار ہَتا نا عرفان تہٕ وۄنۍ کَتہِ کَرٕہے ژےٚ بہٕ پیٖنٛتٮ۪ن پیٖنٛتٮ۪ن پٮ۪ٹھ فون بیٚیہِ دوٚپ مےٚ ژےٚ چھی ڈِپرٛٮ۪شَن واریاہ اَمے موٗجوٗب نہ کوٚر مےٚ نہٕ فون بوزِ فلک میٛٲنۍ فلک لاگیٛا لوکَل لہنٛگا ہَتَے ژےٚ ہاینے بہٕ سُہ لہنٛگا یُس نہٕ وٕنیُک تام کٲنٛسہِ آسہِ لوگمُت بیٚیہِ تہِ یہِ نفع تہٕ نۄقصانا چھُ رۄبَس تام آسان وٕچھ عرفان ژٕ تہِ حظ چھُ خۄش تہٕ بہٕ تہِ حظ چھَس خۄش مےٚ نہ چھَنہٕ چٲنۍ دولت ضوٚرَتھ مےٚ نہ چھَنہٕ چٲنۍ پونٛسہٕ ضوٚرَتھ وٕچھ ییٚلہِ ژٕ یِتھَے پٲٹھۍ خۄش روزَکھ بَس یِہوٚے حظ چھُ میٛانہِ خٲطرٕ واریاہ کینٛہہ فلک اِنشاء اللہ
رب سند ویسن گھس آسن مے سے وعدہ کورمت ہر ہمیشہ تھوت بس خوش صرف گھس زندگانی آسن ون تم حلق ثیا ضرورت ہتے آزمائش کر عرفان دے ٹھے رگو مز خون پن کڑت ون کیا ون مے نا چون کی ضرورت بس سہ خوش یہ میان خطر وردال یہ فلک ٹھیک فلک تم تک کور لڑکن پوس رنگ کن رنگ مارک کران تو پہ دان دھوکہ فلک تمو لڑکیو کورمت لڑکہ سندس دولت ست محبت بلکہ تمس لڑکس سا محبت کورمت کی توے فلک مے یہ ڈٹ تاز ٹھے مز نا سو لالچ بہس ربس کن لاکھ لاکھ شکر کران تاز ٹھے ہو ہم سفر بنو مے ہتا عرفان بوز دپان روشنی چاند سے ہوتی ہے ستاروں سے نہیں محبت ایک سے ہوتی ہے ہزاروں سے نہیں ہتا فلک آج سو نئی شہر بنا مشن ترا فلکن کچھ تم شہر آج ہتا عرفان یم شہر بزان دل پہ چانہ خوشی ہند موجود ثہ وشمک یوت خوش توے وزین شہر السلام علیکم چیز دس غربت مگر ایماندار ضرورت لگی سکول تھی تم اے ٹو زڈ یہ ٹینشن لہنگا تھی اے ٹو زڈ وچ فلک کیا وچ لہنگا بلا وچ گڑ یور کیا تل وچ فی الحال اگر بیت یور پتہ چیز وچ چھ پلا لیا اہن میا وچ چیز ترہ تو وچ گڑ یا پے بیگ تو بہو تو مے گڈ لہنگا چھ لہنگا خبر عرفان کت گو عرفان ثہ وچ مے کت گو مے اتھ کیا ونو والا چھ پسند یہ مگو زیادہ تیز
سجان کھ اد کیا خوش یہ تل زل کھا تر تل کھا کہین ٹینشن فلحال اد ثا یہ پرائس